أمۍ مُسلمانن کوٚر مذاق قرآنِ مجیٖد کِس آیہِ مُبارکس سۭتۍ۔ یہِ چھُ ویٖڈیو۔ یا ایھا الذین آمنوا، ایمان والیو۔ تُہۍ ہیٚکِو بوٗزِتھ۔ اہلیکم نارا۔ پنُن پان تہٕ پنٕنۍ اولاد بچٲیِو نارِ جہنم۔ اے مولوی صٲب، ژےٚ نہ چھُے کٲنٛسہِ فِکرِ، پنُن پان اولاد بچاوُن۔ اگر پنُن پان تہٕ اولاد بچاوُن دیٖن آسہِ ہا، پھر آگ لگا دو حسین کے شہید ہونے کو۔ قرآنِ مجیٖدن ووٚن پنُن پان تہٕ عیال بچٲیہُن از نارِ۔ یہِ چھَنہٕ حض حقیٖقت؟ یہِ چھُ چیریٹی بِگنز ایٹ ہوم۔ یہِ چھُ دَپان، اگر یہِ دیٖن آسہِ، پھر آگ لگا دو حسین کے شہید ہونے کو۔ انا للہ و انا الیہ۔ مُسلمان چھِ واہ واہ کران، مُسلمان چھِ أمۍ سُنٛدُے وعظ بوزان، نصیحت بوزان، ییٚمِس نہٕ پَیی چھَنہٕ بہٕ کیٛاہ چھُس ممبرِ رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ وَنان۔ یہِ چھُ قرآنِ مجیٖد کِس آیہِ مُبارکس توہیٖن کرنس سۭتۍ سۭتۍ حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس شہادتس تہِ مذاق بناوان۔ اوترٕ اوس اکھ سون عالمِ دیٖن ابو یحییٰ نوٗر پوٗری حفظہ اللہ، تٔمۍ روٚٹ اکھ صاحب، ییٚمۍ ترٛیش پِلنایے گاڑِ کِنۍ، دوٚپنس، ہے، اَسہِ چھُ رسوٗلِ اکرم صلی اللہ علیہ وسلم سُنٛد سُنت، اَسہِ اوس روزدر روزُن۔ تُہۍ چھِو حسین رضی اللہ تعالیٰ عنہس متعلق ونان، تِمن آیہِ ترٛیش بنٛد کرنہٕ، تیٚلہِ گٔژھِو نہٕ تُہۍ آز ترٛیش چیٚنۍ۔ گۄڈٕنیُک سوال۔ دوٚیِم سوال، تُہۍ چھِو مخالفت کران رسوٗلِ اکرم صلی اللہ علیہ وسلم سٕنٛدِس سُنتِ مُبارکس۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، یومِ عاشوراہس پٮ۪ٹھ ٲسۍزیو روزٕ تھاوان، تُہۍ چھِو عوامس ترٛیش دِوان۔ تُہۍ کیٛاہ تصوُر چھِو کائناتس دِوان؟ مُسلمان آوروکھ۔ مُسلمانن ہٕنٛدٮ۪ن ذہنن منٛز آو وارٕ وارٕ صحابن ہُنٛد محبت کڑنہٕ۔ اور افسوسُک مقام چھُ یہِ کہِ واریاہ اہل الحدیث تہِ گٔے امہِ چیٖزٕکۍ شِکار۔ واریاہ اہل الحدیث یِمو خلافت تہٕ ملوکیتٕچ کِتاب پٔرِتھ پننِس ذہنس کیٛاہ کوٚر؟ وُجٲڑی۔ یِمو پنُن ذہن وُجاڑ کوٚر، یتھ اندر معاویہ رضی اللہ تعالیٰ عنہ آو خلاف وننہٕ، یتھ متعلق صحابن متعلق چھُ بُرٕ بلہٕ وننہٕ یِوان۔ اور غٲر چھُ تۄہہِ ونان، کہے صحابی روٗدۍ ایٖمانس پٮ۪ٹھ، باقٕے گٔے مرتد۔ نعوذ باللہ، نعوذ باللہ۔ أمِس چھَنہٕ پَیی، تاریٖخس اندر اوس واریاہن ناو یزیٖد۔ ییٚتہِ اگر کٲنٛسہِ بُرٕ تہِ آسہِ وَنُن، یہِ چھُس دَپان، یزیٖدس ہیوٗ چھُکھ۔ سلفن ہُنٛد موقف چھُ یِہوٚے، أسۍ یزیٖدس نہ کرہوس لعنت، نہ کرہوس تعریٖف۔ سون موقف چھُ یِہوٚے اہل الحدیثن ہُنٛد، یزیٖدس کرو نہٕ أسۍ تعریٖف کینٛہہ، مگر جہنمی تہِ ونہوس نہٕ کینٛہہ۔ أمۍ سُنٛد معاملہٕ پُشراوو رب العالمینس۔ أمِس سۭتۍ کیٛاہ کرِ رب العالمین، أسۍ چھِنہٕ ٹھیکہٕ در۔ یہِ ما حض چھُ اَسہِ تام؟ أسۍ وَنو یزیٖدس، یہِ چھُ جہنمی، اَسہِ کُس اختیار چھُ؟ اَسہِ کۄس حیثیت چھِ؟ أمۍ سُنٛد معاملہٕ پُشراوو رب العالمینس۔ أسۍ ہٮ۪مو پننِس پانس سام، أسۍ کوتاہ چھِ دیٖن ہیٚچھن وٲلۍ بنیمٕتۍ؟ أسۍ کوتاہ چھِ علم ہیٚچھن وٲلۍ بنیمٕتۍ؟ اَسہِ کوتاہ چھُ تعارُف پننٮ۪ن صحابن ہُنٛد؟ پانس بنم سعادت، نتہٕ چھا بکار نبیس صلی اللہ علیہ وسلم۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ صدیق عمر تہٕ عثمان، حیدر عظیم انسان۔ صدیق عمر تہٕ عثمان، حیدر عظیم انسان۔ گتھ یِم کران چھِ ژۄشوَے پروانہٕ وار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سٕے چھُکھ۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سٕے چھُکھ۔ پرٛٮ۪تھ کانٛہہ فدا چھُ تٔمِسٕے، پرٛٮ۪تھ کانٛہہ چھُ یار نبیَس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیَس۔ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو۔ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو۔ کِتھ کٔنۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیَس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیَس۔ تمام قسمٕکۍ حمد و ثنا، تعریف، تمہید، بزرگی تہٕ برتری اللہ رب العالمین سٕنٛدِ ذاتِ وحدتس حق، یُس سون خالق، مالک، رزق رسا، مشکل کشا تہٕ فریاد رس، یس بغٲر نہٕ کانٛہہ عبادتس لایق۔ بے شمار درود و سلام ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ ہن چھِ أسۍ اکہِ عظیم نعمت سۭتۍ نوٲزمٕتۍ، یتھ نعمتس مقابل دنیا تہٕ وما فیہا سورُے چھُ کمزور تہٕ نوتوان۔ سۄ عظیم نعمت چھِ نعمت اسلام، نعمت ایمان۔ یۄس نعمت نہٕ کائناتس اندر سارنٕے چھِ حٲصِل سپدان۔ اسہِ چھُ اللہ تعالیٰ سُنٛد شُکر ثنا کرُن زِ رب العالمینن کٔرۍ أسۍ مٲیِل، زِ ربِ کائناتن تھٲے أسۍ اتھ عظیم دینس پٮ۪ٹھ، یتھ متعلق ربن پانے کوٚر قرآن مجیدس اندر بیان، "ان الدین عند اللہ الاسلام"۔ ربس نزدیک چھُ قابل قبول دین یِہوٚے دین اسلام۔ یِمے مسلمان، یِمے مومن۔ میانیو جوانو، بزرگو، ماجو، ہمشیرو، بوزن والیو، ابتداہس اندر کٔر مےٚ اکھ آیہ مبارک تلاوت، یۄس آیہ مبارک سورۃ الفتح، آیت نمبر 29، سورہ نمبر 48 یس اندر۔ امیُک لفظی ترجمہٕ کرٕ بہٕ بیان۔ رب العالمین چھُ فرماوان، محمد رسول اللہ، محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ اگر تۄہہِ معلوم آسہِ، قرآن مجید چھُ بذات خود کران کلام۔ یہِ چھِ کتھٕ کرن واجِنۍ کِتاب، مگر پرن وول، سوال کرن وول گژھِ آسُن۔ اگر تُہۍ ؤنِو قرآن مجیدس، "ژٕ کر گوکھ نٲزِل؟" قرآن مجید دی ژےٚ جواب، "شہر رمضان الذی انزل فیہ القرآن"۔ رمضان کِس رٮ۪تس اندر کوٚرُس بہٕ رۄبِ کائناتن نٲزِل۔ کمہِ خٲطرٕ؟ قرآن ونہِ أتھۍ آیہِ مبارکس اندر، هدى للناس۔ کیازِ اکھ؟ وبينات من الهدى والفرقان۔ یہِ چھِ حقس تہٕ باطلس درمیان فرق کرن واجِنۍ کتاب۔ قرآنِ مجیدس پرٛژھِو، تیٚلہِ کیازِ نہٕ سارنٕے ہدایت، اگر ژٕ لُکن ہٕنٛدِ ہدایتہٕ خٲطرٕ آیکھ؟ ذلك الكتاب لا ريب فيه هدى للمتقين۔ یہِ کتاب چھِ سیٖنہٕ مٕژراوان تِمن، یِمن خوفِ خۄدا آسہِ، یِمن تقویٰ آسہِ، یِمن پرہیزگٲری آسہِ۔ اے قرآن، رمضان چھُ 30 دۄہ، ژٕ کر گوکھ نٲزِل؟ إنا أنزلناه في ليلة القدر۔ بہٕ گوس نٲزِل لیلۃ القدرس اندر۔ اور کٔمِس پٮ۪ٹھ آکھ؟ تنزل على محمد صلی اللہ علیہ وسلم۔ بہٕ ہسا آس نٲزِل کرنہٕ محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اَسہِ دِتہٕ تعارُف، یہِ کُس محمد چھُ؟ قرآنِ مجیدن ووٚتھ یتھ آیہِ مبارکس اندر، محمد رسول اللہ۔ محمد ناوٕکۍ چھِ واریاہ انسان، مگر یِہنٛز چھِ خاص پہچان، یِم چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ چھُ رب العالمین تذکر کران یِہنٛدٮ۪ن ساتھین ہُنٛد۔ اور فرماوان، والذین معه، یِم أمِس معیتس اندر ٲسۍ، یعنی یِم ساتھی آیہِ عطا کرنہٕ رسول اکرم صلی اللہ علیہ وسلمس، تِہُنٛد کردار۔ اور فرماوان، أشداء على الكفار رحماء بينهم۔ یِہُنٛد کردار باو حض انسانیتس یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن چھُ رب العالمین ونان، یِم چھِ کٲفرن مقابل سخت، مگر پانہٕ ؤنۍ چھِ رحم دل یا رسول اللہ صلی اللہ علیہ۔ کٲفرن مقابل چھِ سیٖسہٕ پِلایی دیوار، مگر پانہٕ ؤنۍ رحم دل، پانہٕ ؤنۍ چھِنہٕ ظُلم تہٕ زیادتی کران، پانہٕ ؤنۍ چھِنہٕ أکِس اکھ سٕنٛدِس عزتس حملہٕ کران، آبروس حملہٕ کران، مالس حملہٕ کران۔ اگر یِمن پانہٕ ؤنۍ کُنہِ ساتہٕ چھِ تیز کلٲمی گژھان، یِم چھِ معاف کرن وٲلۍ آسان یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر کٲفرن مقابل چھِ صحابن ہُنٛد کردار، دیٖن کٮ۪ن دُشمنن مقابل چھُ صحابن ہُنٛد کردار، یِم چھِ سخت۔ ہو حلقۂ یاراں تو بریشم کی طرح نرم، ہو حلقۂ یاراں تو بریشم کی طرح نرم، رزم حق باطل ہو تو فولاد ہے مومن۔ یہِ چھُ صحابن ہُنٛد کردار۔ اور رب العالمین فرماوان، تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا۔ یِمن صحابن ہُنٛد کردار چھُ رب العالمین کران انسانیتس بیان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تراهم ركعا سجدا۔ ییٚلہِ تُہۍ صحابہٕ وٕچھِو، یِم لٔبِوکھ تُہۍ رکوعس اندر تہٕ سجدس اندر۔ چون تہٕ میون رکوع چھُ ہایِڈ، چون تہٕ میون سجدٕ چھُ ہایِڈ۔ ژےٚ تہٕ مےٚ چھَنہٕ پَیی، دوٚیمِس نفرس چھَنہٕ پَیی، مےٚ لَرِ نٮ۪ماز پرن وول کیٛاہ چھُ منٛگان رکوعس منٛز۔ یہِ چھا ونان سبحان ربی العظیم؟ یہِ چھا ونان سبوح قدوس رب الملائکۃ والروح؟ أمِس چھَنہٕ پَیی، یہِ چھا پران سجدس اندر سبحان ربی الاعلیٰ، سبحانک اللہم و بحمدک، اشہد ان لا الہ الا۔ یہِ کُس دعا چھُ پران؟ لرِ بیہنہٕ وٲلِس تہِ چھَنہٕ پتہ، مگر صحابن ہُنٛد رکوع تہٕ سجدٕ کوٚر ایکسپوز رۄبِ کائناتن۔ رۄب فرماوان، یِم صحابہٕ سجدٕ ٲسۍ دِوان، یِم رکوع ٲسۍ کران، تۄہہِ چھو پتہ یِم کیٛاہ ٲسۍ ونان؟ یبتغون فضلا من اللہ ورضوانا۔ یِم ٲسۍ ژھانٛڈان اللہ تعالیٰ سُنٛد فضل تہٕ أمۍ سٕنٛز رضامندی۔ یہِ چھُ رب العالمین صحابن ہُنٛد کردار بیان کران۔ ژےٚ تہٕ مےٚ کیٛاہ کوٚر؟ ژےٚ تہٕ مےٚ توٚگ محرمس اندر غٲرن ہٕنٛدِس نقشہِ قدمس پٮ۪ٹھ پٔکِتھ صحابن سب و شتم کرُن۔ ییٚلہِ غٲرن چھُ ؤریُک آغاز گژھان جنوریس اندر، تۄہہِ آسہِ سارنٕے معلوم، سٲرسٕے سوشل میڈیاہس، سارنٕے نیوز چینلن چھُ آسان ہیپی نیو ایئر، خوشی ہُنٛد اظہار، خوشی ہُنٛد اظہار۔ ییٚلہِ مسلمانن محرم الحرام یتھ وننہٕ آو، یہِ گوٚو شہر اللہ المحرم، اتھ رٮ۪تس ووٚن رۄبن، یہِ چھُ میون رٮ۪تھ، مگر مسلمان چھِ أتھۍ رٮ۪تس منٛز ماتم کران، مسلمان چھِ أتھۍ رٮ۪تس اندر نوحہ خوانی کران۔ اور یوٗتاہ گِریو مسلمان، أمۍ مسلمانن کوٚر مذاق قرآن مجید کِس آیہِ مبارکس سۭتۍ۔ یہِ چھُ ویڈیو، تُہۍ ہیٚکِو بوٗزِتھ۔ پنُن پان تہٕ پنٕنۍ اولاد بچٲیِو نارِ جہنم۔ اے مول صٲب، ژےٚ نہ حظ چھُے کٲنٛسہِ فِکرِ، پنُن پان تہٕ اولاد بچاوُن۔ اگر پنُن پان تہٕ اولاد بچاوُن دیٖن آسہِ ہا، پھر آگ لگا دو حسین کے شہید ہونے کو۔ قرآن مجیدن ووٚن پنُن پان تہٕ عیال بچٲیہُن از نارِ۔ یہِ چھَنہٕ حظ حقیٖقت؟ یہِ چھُ چیریٹی بگنز ایٹ ہوم۔ یہِ چھُ دپان، اگر یہِ دیٖن آسہِ ہا، پھر آگ لگا دو حسین کے شہید ہونے کو۔ انا للہ و انا الیہ۔ مسلمان چھِ واہ واہ کران، مسلمان چھِ أمۍ سُنٛدُے واز بوزان، نصیحت بوزان، ییٚمِس نہٕ پَیی چھَنہٕ بہٕ کیٛاہ چھُس ممبرِ رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ وَنان۔ یہِ چھُ قرآن مجید کِس آیہِ مبارکس توہین کرنس سۭتۍ سۭتۍ حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس شہادتس تہِ مذاق بناوان۔ وَنان، پھر آگ لگا دو حسین کے شہید ہونے کو۔ اگر دیٖن یِہوٚے آسہِ، اَدٕ کیٛاہ چھُ دیٖن؟ اگر نہٕ ژٕ تہٕ بہٕ گرِ اصلاح کرو، اگر نہٕ ژٕ تہٕ بہٕ گرٕ پنُن بچاوہون از نارِ جہنم، معاشرٕ کتہِ بچہِ؟ بستی کتہِ بچہِ؟ علاقہٕ کتہِ بچن؟ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مسلمانس ذمہ دٲری۔ حدیث مبارک کوٚر بیان رسول اکرمن صلی اللہ علیہ وسلمن، فرموو، کلکم راع و کلکم مسئول عن رعیتہ۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ ذمہ دار۔ کتھ حظ؟ رسول اکرم صلی اللہ علیہ وسلمُک ہیوٚت عیالُک ناو۔ کلکم راع و کلکم مسئول عن رعیتہ۔ یُس أمِس عیال ریوڑ دِنہٕ آو، اتھ متعلق کرِ أمِس سوال رب العالمین، ژےٚ کِژھ تربیت کٔرٕتھ؟ یہِ دیٖن چھُنا؟ یہِ چھُنا دیٖن؟ یہِ دپان، اگر یِہوٚے دیٖن آسہِ، پھر آگ لگا دو حسین کے شہید ہونے کو، پھر وہ شہید ہونے کے لیے کیوں گیا؟ أسۍ چھِ تِہنٛدِس شہادتس سلام کران۔ أسۍ چھِنہٕ انکار حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس شہادتس کران۔ سون ایمان تہٕ اعلان چھُ، یِم چھِ جنتٕکۍ سردار جوانن ہٕنٛدۍ، سیدنا حسن تہٕ حسین رضی اللہ عنہما۔ یِم جنتس منٛز جوانن ہٕنٛدۍ سردار کرِ بیان رسول اکرمن صلی اللہ علیہ وسلم۔ مگر یوٗتاہ گِریو مسلمان تعصبس اندر، أمِس باسیو یِہوٚے چھُ شاید دیٖن۔ یہِ چھُ وَنان قرآنِ مجید کِس آیتس تلاوت کٔرِتھ، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا، یہ دین نہیں ہے تو اور کیا ہے؟ یہِ چھُنا دیٖن؟ قرآنِ مجید چھُے ژےٚ وَنان، ژٕ بچاو پنُن پان تہٕ پنُن عیال از نارِ۔ یہِ چھُ دپان، ییٚلہِ یِہوٚے دیٖن آسہِ، کیٛاہ چھُ بوزن وٲلۍ بوزان؟ کیٛاہ چھُ وٕچھن وٲلۍ وٕچھان؟ اللہ رب العالمین کٔرِنس ہدایت۔ قرآنِ مجیدس اندر چھُ رب العالمین صحابن ہُنٛد کردار بیان کران، یبتغون فضلا من اللہ ورضوانا۔ صحابن ہُنٛد کردار، یِم چھِ رکوعن اندر، سجودن اندر رب العالمین سٕنٛز رضا تہٕ فضل ژھانڈان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن چھُنہٕ بیٚیہِ کینٛہہ ضروٗرت۔ یِم چھِنہٕ دُنیا پرست۔ یِمن چھُ ٹارگیٹ جنت، اسہِ گژھِ جنت دیُن ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور فرماوان امہِ نمازِ ہٕنٛدِ وجہ، سیماہم فی وجوہہم من اثر السجود۔ یِہنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ چھُ یِمن سجوٗدن ہُنٛد نِشان ظٲہِر گژھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ بعض اوقاتن اندر چھِ أسۍ ونان، أمِس بُزرگس چھُ نماز پران پران ڈیکس توٚرمُت نِشان، مگر رب العالمینن کوٚر بُتھیُک تذکر۔ یعنی یُس انسان نماز پرن وول آسہِ، رب سُنٛد فضل تہٕ رضامندی ژھانڈن وول آسہِ، أمۍ سٕنٛدِس بُتھِس چھُ نوٗر دِوان پروردگار۔ رب چھُ صحابن متعلق ونان، یِہنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ اوس نوٗر۔ اور ژٕ تہٕ بہٕ چھِن پوشان معاویہ رضی اللہ تعالیٰ عنہس لیٚکھٕ ژارنسٕے۔ مےٚ تہِ ووٚن پٔتمٮ۪ن دۄن خطبن اندر تہِ، تِم چھِ اویلیبل یوٹیوبس پٮ۪ٹھ۔ حضرت عثمان رضی اللہ تعالیٰ عنہ سٕنٛدِس سیرتس اندر یِم روافض، تِم چھِ باضٲبطہٕ طور قنوتس اندر اویلیبل چھُ سوشل میڈیاہس پٮ۪ٹھ، یِم لعنت چھِ کران عائشہ صدیقہس رضی اللہ تعالیٰ عنہس، یِم لعنت چھِ کران ابا بکر صدیقس، فاروق اعظمس، عمر رضی اللہ تعالیٰ عنہس۔ نعوذ باللہ۔ یِمو کیک بنوو، کیکس پٮ۪ٹھ لیوٚکھُکھ عائشہ فی النار، نعوذ باللہ۔ اور مےٚ اوس اوترٕ میسیج کران اکھ، مےٚ ووٚن پٔتمِس خطبس اندر تہِ، ییٚمۍ ووٚن، أسۍ حض چھِکھ صحابہٕ مانان، مگر معاویہ مانہون نہٕ، رضی اللہ تعالیٰ عنہ۔ یُس سون مام، اُمتُک مام معاویہ رضی اللہ تعالیٰ عنہ، یہِ نہ حض مانہون۔ أمۍ حض کٔر قتل، نعوذ باللہ، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یہِ چھُ نعوذ باللہ جہنمی، میرے پاس میسیجز موجود ہے۔ مےٚ دوٚپمَس، ییٖتِس کالَس سٲنِس جسمَس منٛز روح چھُ باقٕے، تیٖتِس کالَس روزو أسۍ صحابن دفاع کران انشاءاللہ۔ تیٖتِس کالَس صحابن ہٕنٛدِس کردارس پٮ۪ٹھ اوٚنٛگُج دِمہو نہٕ تُلنہٕ۔ تُہۍ کٔرِو مخالفت، أسۍ کرو دفاع انشاءاللہ صحیح قرآن تہٕ حدیث سۭتۍ۔ اور رب فرماوان، تُہۍ وٕچھِو صحابن ہُنٛد کردار، سیماہم فی وجوہہم من اثر السجود، یِہنٛدِس بٕتھِس پٮ۪ٹھ آسن یِمن سجوٗدن ہٕنٛدۍ آثار نمودار، یعنی یِہنٛدۍ بٕتھۍ آسن چمکان یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ صحابن متعلق رب کران بیان۔ ژٕ تہٕ بہٕ بنے ٹھیکہٕ در صحابن متعلق انگُشت نمٲیی کرن وٲلۍ؟ ژےٚ تہٕ مےٚ کۄس حیثیت چھِ؟ أسۍ کرو صحابن متعلق کلام۔ یِمن چھُ رب العالمین گارنٹی دِوان قرآن مجیدس اندر۔ پٔرِو قرآن۔ رب فرمان، سیماہم فی وجوہہم من اثر السجود۔ یہِ چھُ تمام صحابن متعلق۔ اور یِمنٕے صحابن اندر چھُ اکھ عظیم صحابی، ییٚمِس ناو چھُ عمر ابن الخطاب رضی اللہ تعالیٰ، عمر رضی اللہ تعالیٰ عنہ۔ یُس عمر رضی اللہ تعالیٰ عنہ 23 ہجری اندر حج پٮ۪ٹھ واپس مدینہ منورہ ووت، امہِ پتہٕ آو 26 یا 27 ذوالحجہس اندر بروز بُدوار حملہٕ کرنہٕ أکِس مجوسی سٕنٛدِ طرفہٕ، ییٚمِس ناو اوس ابو لؤلؤ فیروز۔ ییٚمۍ حملہٕ کوٚر فاروق اعظم رضی اللہ تعالیٰ عنہس۔ اور یِہوٚے حملہٕ بنیو عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس شہادتس وجہ۔ اور ییٚتھۍ محرم کِس گۄڈنِکِس تٲریٖخس گٔے جامِ شہادت چٮ۪وان فاروق اعظم رضی اللہ تعالیٰ۔ تۄہہِ چھا بوٗزمُت کُنہِ جایہِ آو محرمس اندر عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادتُک تذکر کرنہٕ؟ کُنہِ جایہِ بوٗزِو نہٕ تُہۍ، کُنہِ جایہِ بوٗزِو نہٕ تُہۍ، صرف الحمدللہ اہل توحیدن نِش۔ اگر أسۍ ؤری کِس ؤریَس مناوو شہیدن ہٕنٛدۍ دۄہ، تیٚلہِ چھُ ؤری کِس ؤریَس اَسہِ ماتم کرُن۔ دیُت نہٕ اجازت رسول اکرمن صلی اللہ علیہ وسلم۔ تۄہہِ بوٗزوٕ پٔتمٮ۪ن خطبن اندر تہِ، یِمن خطبن موضوع اوس لیس منا، یعنی اَسہِ چھُنہٕ یِمن سۭتۍ کٕہٕنۍ تعلق، کٕہٕنۍ واٹھ۔ تتہِ آو حدیثس اندر وننہٕ، "ليس منا من ضرب الخدود وشق الجيوب ودعا بدعوى الجاهلية"۔ تٔمِس سۭتۍ چھُنہٕ اَسہِ تعلقٕے، ییٚمۍ پننِس بٕتھِس لوے، ییٚمۍ پنٕنۍ پلو ژٔٹۍ، ییٚمۍ دورِ جاہلیتٕکۍ آلو دِتۍ۔ تٔمِس سۭتۍ چھُنہٕ کٕہٕنۍ تعلق رسول اکرم صلی اللہ علیہ وسلمس۔ تٔمِس چھُنہٕ اَسہِ سۭتۍ واٹھ۔ یا وَنو، سُہ چھُنہٕ اَسہِ منٛز، ییٚمۍ یہِ کردار ہوو۔ سوشل میڈیاہس پٮ۪ٹھ وٕچھِو تُہۍ، چوب دِوان پننِس پانس، پلو ژٹان، حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس شہادتس پٮ۪ٹھ ماتم کرنہٕ یِوان۔ اے مسلمان، پننِس پانس ونن والہِ، حسین رضی اللہ تعالیٰ عنہ آو شہید کرنہٕ، مگر لقب ییٚمِس دیُت سید الشہداء رسول اکرمن صلی اللہ علیہ وسلمن، سُہ گوٚو حضرت حمزہ رضی اللہ تعالیٰ، یُس احد کِس میدانس اندر شہید آو کرنہٕ۔ کینٛژن روایتن اندر چھُ آمُت، جسمِ مبارک تہِ آو چاک کرنہٕ۔ اگرچہ کینٛہہ علماء چھِ اتھ پٮ۪ٹھ کلام کران، مگر کُنہِ جایہِ آو نہٕ حضرت حمزہ رضی اللہ تعالیٰ عنہ سٕنٛدِس شہادتس پٮ۪ٹھ ماتم کرنہٕ۔ کُنہِ جایہِ آیہِ نہٕ نوحہ خوٲنی کرنہٕ۔ کُنہِ جایہِ آو نہٕ حضرت حمزہ رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادتُک دۄہ مناونہٕ۔ یہِ کیازِ مسلمان؟ یہِ چھِ یہودن ہٕنٛز سٲزِش، یہِ چھِ غٲرن ہٕنٛز سٲزِش۔ مسلمانس ییٚلہِ نوٚو ؤری اژِ، یہِ گژھِ نہٕ خوشی مناوُن کینٛہہ۔ یہِ تھٲیہُن ماتمس سۭتۍ آوُر، یہِ تھٲیہُن نوحہ خوٲنی سۭتۍ آوُر۔ أمِس گژھِ نہٕ خوشی ہُنٛد تصور ذہنس منٛز یُن۔ اے مسلمان، ژےٚ حض چھُے رب العالمینن نوٚو ؤری دیُتمُت۔ پٔتِم ؤری گُزریو پتھ کُن، اکھ نوٚو موقعہٕ دیُتُے ربِ کائناتن۔ بن رب سُنٛد فرما بردار، بن فرما بردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور حضرت عمر رضی اللہ تعالیٰ عنہ آیہِ، 63 ؤری ٲس عمر مبارک ییٚمہِ ساتہٕ شہید سپدے۔ اور نماز جنازہ پرنو حضرت صہیب رومی رضی اللہ تعالیٰ عنہ۔ اور امہِ پتہٕ آیہِ حجرہ عائشہ ہس منٛز ابا بکر صدیقس نکھٕ دفن کرنہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚتہِ تُہۍ غٲرن نِش بوٗزِو، ہے، مدیٖنس منٛز چھِو زٕ بٔڑۍ بُت، نعوذ باللہ، ابو بکر تہٕ عمر رضی اللہ تعالیٰ عنہما۔ غٲر حض ونان، یِمن تُہۍ تماشہٕ وٕچھنہِ چھِو گژھان، یِمن تُہۍ سادنہِ چھِو گژھان، یِمے چھِ ونان، ہے، کربلا کِس موقعس پٮ۪ٹھ آیہِ حسین رضی اللہ تعالیٰ عنہس تریش بند کرنہٕ، مگر یوم عاشورہ ہٕچ فضیلت کٔر بیان رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، امہِ دۄہ چہِ روزٕ چھِ ساروی کھۄتہٕ عظیٖم روزٕ، ساروی کھۄتہٕ عظیٖم۔ یہودن ہٕنٛز مخالفت ٲسۍزیو کران، تِم چھِ اکوے دۄہ تھاوان، تُہۍ ٲسۍزیو 9 تہٕ 10 روزان یا 10 تہٕ 11 روزان۔ مگر مسلمان آورووُکھ تیوٗتاہ، مسلمان چھُ 10 محرمٕے تریش بٲگراوان۔ اوترٕ اوس اکھ سون عالمِ دین ابو یحییٰ نور پوری حفظہ اللہ، تٔمۍ روٚٹ اکھ صاحب، ییٚمۍ تریش پِلنایے گاڑِ کِنۍ، دوٚپنس، ہے، اسہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد سُنت، اسہِ اوس روزدر روزُن۔ تُہۍ چھِو حسین رضی اللہ تعالیٰ عنہس متعلق ونان تِمن آیہِ تریش بند کرنہٕ، تیٚلہِ گژھِو نہٕ تُہۍ آز تریش چیٚنۍ۔ گۄڈٕنیُک سوال۔ دوٚیِم سوال، تُہۍ چھِو مخالفت کران رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس سُنتِ مبارکس۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، یومِ عاشوراہس پٮ۪ٹھ ٲسۍزیو روزٕ تھاوان، تُہۍ چھِو عوامس تریش دِوان، تُہۍ کیٛاہ تصور چھِو کائناتس دِوان؟ مسلمان آورووُکھ۔ مسلمانن ہٕنٛدٮ۪ن ذہنن منٛز آو وارٕ وارٕ صحابن ہُنٛد محبت کڑنہٕ۔ اور افسوسُک مقام چھُ یہِ کہِ واریاہ اہل الحدیث تہِ گٔے امہِ چیٖزٕکۍ شکار۔ واریاہ اہل الحدیث یِمو خلافت تہٕ ملوکیتٕچ کتاب پٔرِتھ پننِس ذہنس کیٛاہ کوٚر؟ وُجٲڑی۔ یِمو پنُن ذہن وُجاڑ کوٚر، یتھ اندر معاویہ رضی اللہ تعالیٰ عنہ آو خلاف وننہٕ، یتھ متعلق صحابن متعلق چھُ بُرٕ بلہٕ وننہٕ یِوان۔ اور غٲر چھُ تۄہہِ ونان، 11 صحابی روٗدۍ ایمانس پٮ۪ٹھ، باقٕے گٔے مرتد، نعوذ باللہ، نعوذ باللہ۔ تتھ تربیتس منٛز کتہِ آسہِ ہے کمی، یۄس تربیت پانہٕ کٔر پننٮ۪ن یارن رسول اکرم صلی اللہ علیہ وسلم۔ تتھ تربیتس منٛز روزیا کمی؟ ییٚتہِ اگر دیندار استاد چھُ آسان، ییٚلہِ پننٮ۪ن شاگردن چھُ تربیت کران، پتہٕ چھُ عوام دِوان مثال، دپان، أمۍ چھُ فلٲنۍ استادس نِش پوٚرمُت، وٕچھ تربیت کِژھ چھِن أسۍ کٔرمٕژ۔ اما ییٚلہِ تربیت کرن وول آسہِ امام اعظم، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ تربیتس منٛز آسیا کمی؟ سٲنِس تربیتس منٛز ہیٚکہِ کمی ٲسِتھ، مگر تتھ تربیتس منٛز آسہِ نہٕ کمی یۄس تربیت کٔر پننٮ۪ن یارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمر رضی اللہ تعالیٰ عنہ، أمۍ سُنٛد ناو اوس عمر ابن الخطاب بن نفیل بن عبد العزیٰ بن ریاح۔ أمۍ سُنٛد سلسلہ نسب چھُ کعبِ لوس پٮ۪ٹھ رلان رسول اکرم صلی اللہ علیہ وسلم سۭتۍ۔ عمر رضی اللہ تعالیٰ عنہ اوسُس کنیت ابو حفص، ابو حفص، اور لقب اوسُس فاروق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ عمر رضی اللہ تعالیٰ عنہن اسلام اوٚن، امہِ کہِ ذٔریعہٕ میوٗل مسلمانن واریاہ طاقت۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ مشرف بہ اسلام گٔے، امہِ کہِ ذٔریعہٕ کوٚر اللہ رب العالمینن جدٲیی اسلامس تہٕ کفرس درمیان۔ اوٚتتھ تام ٲسۍ مسلمان دارِ ارقمس منٛز ژوٗرِ ژوٗرِ پران نماز۔ عمر رضی اللہ تعالیٰ عنہ دوٚپ، ییٚمِس پنٕنۍ اولاد آسن یتیٖم کرٕنۍ، سُہ ژھٕنہِ لڑٲے فاروق اعظم رضی اللہ تعالیٰ عنہ سۭتۍ۔ بہٕ پرٕ کعبس منٛز نماز۔ ییٚمِس لڑٲے آسہِ کرٕنۍ رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ، سُہ کٔرِن لڑٲے فاروق اعظم رضی اللہ تعالیٰ عنہ سۭتۍ۔ یہِ ٲس جرأت۔ اور عمر رضی اللہ تعالیٰ عنہس کُن وٕچھِتھ اوس شیطان پنٕنۍ وتھ بدلاوان۔ اور آز تہِ وٕچھِو تُہۍ، یِم شیطان آسن، یِم امہِ صفتٕکۍ انسان آسن، یِم عمر رضی اللہ تعالیٰ عنہس بُرٕ بلہٕ آسن ونان، ییٚلہِ تُہۍ یِمن نِش عمر رضی اللہ تعالیٰ عنہ سُنٛد ناو ہیٚیِو، واللہ العظیم، یِم چھِ پٔتۍ وٲرۍ ژلان۔ یہِ اوس عمر رضی اللہ تعالیٰ عنہ شرف دیُتمُت ربِ کائناتن۔ شیطان اوس پنٕنۍ وتھ بدلاوان، تیوٗت اوس بہادُر، جرأت مند فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ اوسا یُتھُے؟ نا نا، یہِ اوس دشمن اسلامُک۔ اسلام برونٛہہ أمِس متعلق کوٚر دعا ربِ کائناتس رسول اکرمن صلی اللہ علیہ وسلم۔ پٔرِو تاریخ، پٔرِو سیرت، پٔرِو صحابن ہٕنٛز سیرت، پٔرِو رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ حدیث مبارک۔ عمر رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ اسلام چھُ قبول کران، عمر مبارک اوس 27 ؤری۔ سنن ترمذی، کتاب المناقب۔ عمر رضی اللہ تعالیٰ عنہس متعلق آمُت مسند احمدس اندر تہِ حدیث، ابن حبانس اندر تہِ۔ امِچ سند چھِ حسن لذاتہ۔ بیان کرن راوی، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمن۔ دعا کوٚرُکھ ربِ کائناتس، اللہم اعز الاسلام باحب الرجلین الیک۔ اے میانہِ ربا، اسلامس بخش تقویت، اسلامس کر مدد یِمو دۄیو بندو منٛز یُس ژےٚ پسند آسی۔ اَندِ اسلام اننہٕ سۭتۍ۔ کُس حض؟ بعمر بن الخطاب او بأبی جہل بن ہشام۔ یا کر ہدایت ابو جہلس، نتہٕ کر ہدایت عمر رضی اللہ تعالیٰ عنہس۔ یہِ کوٚر دعا رسول اکرمن صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ موٚنگ بیٛاکھ دعا محمد عربی صلی اللہ علیہ وسلم۔ یعنی چھُنہ ییٚتہِ ونان، ییٚمہِ ساتہٕ کٲنٛسہِ مسلمانس چھُ 4 وُہٕرۍ، 5 وُہٕرۍ، 6 وُہٕرۍ اولاد زٮ۪وان، ربا آز سوز بے اولادن اولاد۔ آمین یا رب العالمین۔ ییٚلہِ کٲنٛسہِ واریاہہِ وُہٕرۍ چھُنہ اولاد بنان، پتہٕ چھُ یہِ ونان، بیٚیِس دپان چھُس، نہ حض، مےٚ چھُ یہِ ربس مٔنٛگۍ مٔنٛگۍ ہیوٚتمُت۔ نہ حض، نٲنٛگُر لوگمُت ربس۔ أڑۍ چھِ ونان، فلٲنِس ہیوٚتُم، فستٲنِس ہیوٚتُم، مگر دِنہٕ وول چھُ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ سُہ مٔنٛگۍ مٔنٛگۍ ہیوٚرمُت۔ تِتھے کٲٹھۍ ہیوٚت عمر رضی اللہ تعالیٰ عنہ منٛگِتھ رسول اکرمن صلی اللہ علیہ وسلم۔ اللہ اکبر۔ دعا منٛگُکھ ربِ کائناتس۔ المستدرک للحاکم کہِ حوالہٕ حدیث مبارک آمُت، یہِ اکھ دعا۔ ربس ووٚنُکھ، اللهم أعز الإسلام بعمر بن الخطاب خاصة۔ اے رب العالمین، اے میانہِ معبودِ برحق، عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ اسلام اننہٕ سۭتۍ بخش اسلامس عزت۔ اور یہِ اوس سُہ فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚمِس تیوٗتاہ زُہد تہٕ تقویٰ اوس۔ أمِس ٲسۍ جامے مبارکس پیوند آسان کٔرِتھ۔ اکہِ دۄہ ووٚنُس یارو، دوٚپُس، اے عمر رضی اللہ تعالیٰ عنہ، ژٕ چھُکھ امیر المومنین، لباس لٲگۍ زِ ہا بدل، ژٕ چھُکھ اَسہِ زیُٹھ، امیر المومنین چھُ۔ دوٚپنکھ، نحن قوم أعزنا الله بالإسلام۔ ہے یارو، اسلامس نہ چھُنہٕ عزت یِمو پلوو سۭتۍ۔ أسۍ چھِ سُہ قوم یِمن ربن عزت بخش اسلام کہِ برکت۔ اور رسول اکرم صلی اللہ علیہ وسلم چھِ ربس ونان، ربا، اسلامس بخش عزت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ اسلام قبول کرنہٕ سۭتۍ۔ ربس منگان اسلام کٔرِن قبول عمر رضی اللہ تعالیٰ عنہ۔ اور نتیجتاً اسلام کوٚر قبول فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تۄہہِ چھُ بوٗزمُت واقعہ، عمر رضی اللہ تعالیٰ عنہ درٛایو شہید کرنہِ رسول اکرم صلی اللہ علیہ وسلمس۔ وتہِ سمکھیو صحابی اکھ، دوٚپنس، اے عمر، کوٚت درٛاکھ؟ دوٚپنس، آز مۄکلاو بہٕ یہِ فکر، بہٕ کرن شہید محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، اے عمر، گرِ دِ نظرا، ژٕ کوٚت درٛاکھ؟ گرِ دِ نظر بیٚنہِ تہٕ بیمس۔ عمر رضی اللہ تعالیٰ عنہ ییٚلہِ واپس درٛاو، یِم ٲسۍ قرآنِ مجیدٕچ تلاوت کران۔ عمر رضی اللہ تعالیٰ عنہن کوٚر واریاہ مار پیٖٹ پننہِ بیٚنہِ تہِ تہٕ بیمس تہِ۔ امہِ پتہٕ دوٚپنکھ، مےٚ ہٲوتو یہِ تُہۍ کیٛاہ ٲسِو پران۔ بیٚنہِ لٔجِس وننہِ، أسۍ چھِنہٕ یِتھ کٲٹھۍ یہِ ہاوان، امہِ خٲطرٕ چھُ ضروٗری پاک گژھُن، گژھ غسل کر، بہٕ ہاوے۔ امہِ پتہٕ کینٛہہ قرآنِ مجیدٕکۍ آیات بوٗزِتھ چھُ دِلہِ مبارک نرمان عمر رضی اللہ تعالیٰ عنہس۔ امہِ پتہٕ آو رسول اکرم صلی اللہ علیہ وسلم نزدیٖک، مگر حضرت حمزہ رضی اللہ تعالیٰ عنہ چھُ رٹان فاروق اعظم رضی اللہ تعالیٰ عنہس۔ رٔٹِتھ ییٚلہِ اوٚنُن، پیش کوٚرُن رسول اکرم صلی اللہ علیہ وسلمن نِش، ژادرِ چھِ تھپھ کٔرِتھ فرموس، ما جاء بك يا ابن الخطاب؟ اے عمر رضی اللہ تعالیٰ عنہ، وَن کمہِ غرضہٕ چھُکھ آمُت، کمہِ خٲطرٕ چھُکھ آمُت؟ عمر رضی اللہ تعالیٰ عنہ چھُ کران بیان، والله ما أرى أن تنتهي حتى ينزل الله بك قارعة۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ رب العالمین سُنٛد قسم۔ عمر رضی اللہ تعالیٰ عنہ چھُ وننہٕ یِوان، اے عمر، رب العالمین سُنٛد چھُ قسم اَسہِ، اگر نہٕ ژٕ واپس آکھ، باز آکھ پننہِ ارادو نِش، یہاں یوٚتتھ تام کہِ ژےٚ پٮ۪ٹھ ترٛایہِ اللہ رب العالمین کانٛہہ مصیبت۔ مگر عمر رضی اللہ تعالیٰ عنہ چھُ واپس دِوان جواب، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض آس باز، بہٕ چھُس اعلان کرنہِ آمُت، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ اور اسلام کوٚر قبول فاروق اعظم رضی اللہ تعالیٰ۔ دارِ ارقمس اندر گٔے نعرٕ بلند، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ ییٚلہِ اسلام کوٚر قبول فاروق اعظم رضی اللہ تعالیٰ، از یہِ أمۍ سٕے عمر رضی اللہ تعالیٰ عنہس متعلق انگُشت نمٲیی کران، ژٕ کرکھا برداشت؟ چون غیرت گژھِ نہٕ برداشت کرُن کینٛہہ، چون ایمان گژھِ نہٕ برداشت کرُن کینٛہہ اگر صحابیس یی بُربل وننہٕ۔ یِمن چھِ گارنٹی، یِمن متعلق کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، لا تسبوا أصحابي۔ خبر کیٛاہ تہِ ٲسۍتن، یہِ چھُ درٛامُت از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ کھۄتہٕ تھٔز گارنٹی کیٛاہ آسہِ؟ نبی علیہ الصلوۃ والسلامو کوٚر بیان، لا تسبوا أصحابي، لا تسبوا أصحابي، لا تسبوا أصحابي۔ میانٮ۪ن صحابن ٲسۍزیو نہٕ بُرٕ بلہٕ ونان، میانٮ۪ن صحابن ٲسۍزیو نہٕ بُرٕ بلہٕ ونان، میانٮ۪ن صحابن ٲسۍزیو نہٕ بُرٕ بلہٕ ونان۔ فرمووُکھ، اگر تُہۍ اُحد پہاڑی برابر سۄن کٔرِو خرٕچ، پتہٕ آسہِ صحابین اکھ مۄٹھ یا أڑٕے مۄٹھ کٔرمٕژ خرٕچ، تتھ مقابل ہیٚکِو نہٕ کٔرِتھ۔ نہ نہ، تتھ درجس ہیٚکِو نہٕ وٲتِتھ، یُس مقام تہٕ مرتبہٕ دیُت صحابن، اسلامن تہٕ پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور عمر رضی اللہ تعالیٰ عنہ گٔے اسلام قبول کران، امہِ ساتہٕ ٲسۍ 39 مسلمان بنیمٕتۍ، واریاہ کم ٲسۍ مسلمانن ہُنٛد تعداد۔ ییٚمہِ ساتہٕ اسلام کوٚر قبول فاروق اعظم رضی اللہ تعالیٰ، حضرت حمزہ رضی اللہ تعالیٰ عنہس پتہٕ چھِ ترٛیٚیہِ دۄہہِ بعد عمر رضی اللہ تعالیٰ عنہ اسلام قبول کران۔ اور روایتن اندر چھُ آمُت، بخاری کتاب المناقب کہِ حوالہٕ، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، ما زلنا أعزة منذ أسلم عمر۔ ییٚمِس دۄہ اسلام کوٚر قبول فاروق اعظم رضی اللہ تعالیٰ عنہ، تنہٕ پٮ۪ٹھ گٔے مسلمان قوی تہٕ طاقتور۔ ییٚلہِ اسلام کوٚر قبول فاروق اعظم رضی اللہ تعالیٰ عنہ، اسلامس میلیو طاقت، اسلامس میلیو قوت۔ یہِ اوس سُہ عمر رضی اللہ تعالیٰ عنہ، یُس 22,000 مربع میٖلن ہُنٛد حکمران۔ اکہِ دۄہ چھُ سونٛچان، دورِ جاہلیت پیٚیہِ یاد، ییٚلہِ عمر رضی اللہ تعالیٰ عنہ اوس جبہٕ رچھان، امہِ پتہٕ ژوٚل جبہٕ منٛز اکھ کٹھ۔ عمر رضی اللہ تعالیٰ عنہ دروڑیو أمِس پتے۔ شرارت کھٔژٕس ییٚلہِ نہٕ لوٚگ جلد عمر رضی اللہ تعالیٰ عنہس۔ امہِ پتہٕ ییٚلہِ روٚٹُن، ژوٚپ دیُتنس، یہِ گوٚو ہلاک۔ مٲلۍ دوٚپُس خطابن، دوٚپنس، اے عمر، ژٕ کرکھ نہٕ کِہیٖنۍ۔ چھُنہ ییٚتہِ تہِ منٛزٕ مول ونان نیٚچوِس، مےٚ باسان ژٕ کرکھ نہٕ۔ ییٚلہِ 22,000 مربع میٖلن ہُنٛد حکمران بنیو فاروق اعظم رضی اللہ تعالیٰ عنہ، دوٚپنس، کاش وٕنکیٚنس میون ابا جان زندٕ آسُن، سُہ وٕچھِ ہا میون نیٚچو چھُ 22,000 مربع میٖلن ہُنٛد حکمران۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، بیٚہہ حض پتھر، بیٚہہ حض پتھر۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، یُس 22,000 مربع میٖلن ہُنٛد حکمران بنیو، أمِس عمر رضی اللہ تعالیٰ عنہس متعلق یی انگشت نمٲیی کرنہٕ، أمِس متعلق یی دعائے قنوتس اندر، قنوت نازلہس اندر، نعوذ باللہ، یہِ وننہٕ عمر رضی اللہ تعالیٰ عنہ چھُ جہنمی، نعوذ باللہ۔ أسۍ گژھو نہٕ برداشت کرٕنۍ۔ دفاعِ صحابہ گژھو أسۍ چالو تھاوٕنۍ۔ سون ایمان تہِ اعلان۔ أسۍ روزو تیٖتِس کالس صحابن دفاع کران، ییٖتِس کالس جسمس منٛز روح چھُ موجود، انشاءاللہ۔ مگر یاد تھٲیزیو مسلمانو، اسلام نِش دوٗر ژلن والیو، پننٮ۪ن اولادن ہر کانٛہہ سہوٗلیت دستیاب تھاون والیو، پننٮ۪ن اولادن ییٚتہِ تُہۍ سکوٗلس اندر چھِو واریاہ زیادٕ یِمن پٮ۪ٹھ نظر گُزر تھاوان، پنٕنۍ اولاد ہیٚچھنٲیہُکھ صحابن ہٕنٛز سیرت۔ یہِ اوس سکوٗلس أکِس منٛز استاد پرژھان شاگردن، "وَن سا، ژٕ کیٛاہ بنکھ؟" اکھ چھُ دپان، "ہے، مےٚ چھُ بنُن ڈاکٹر۔" یِتھ کٲٹھۍ ییٚتہِ تہِ چھُ آسان سانٮ۪ن گوٚبرن، سانٮ۪ن لۄکٹٮ۪ن باین، رب العالمین کٔرنکھ تھٔز نوکری عطا، سارنٕے کٔرِن رب العالمین کامیاب تہٕ کامران، آمین یا رب العالمین۔ یہِ استاد چھُ پرژھان شاگردن، اکھ چھُ ونان، "بہٕ گوٚژھُس استاد بنُن"، بیٛاکھ دپان، "بہٕ گوٚژھُس انجینئر بنُن"، بیٛاکھ دپان، "بہٕ گوٚژھُس ڈاکٹر بنُن۔" أمۍ پرٛژھ أکِس گوٚبرس، دوٚپنس، "گوٚبرا، وَن، ژٕ کیٛاہ بنکھ؟" دوٚپنس، "بہٕ چھُس دپان، بہٕ گوٚژھُس بنُن خالد بن ولید رضی اللہ تعالیٰ عنہ۔" ییٚلہِ معلوٗم آو کرنہٕ، یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ سُہ معصوٗم بچہٕ، ییٚمِس شامس چھِ پنٕنۍ موج صحابن ہٕنٛز سیرت پران، اور حال حالٕے ٲس أمِس ونان پنٕنۍ موج خالد بن ولید رضی اللہ تعالیٰ عنہ سٕنٛز سیرت۔ یہِ چھُ سُہ صحابی ییٚمِس متعلق بیان آو کرنہٕ، سیف من سیوف اللہ، رب سٕنٛزیو تلوارو منٛز چھِ اکھ تلوار خالد بن ولید رضی اللہ تعالیٰ عنہ۔ یہِ گوٚبُر چھُ ونان، بہٕ گوٚژھُس بنُن خالد بن ولید رضی اللہ تعالیٰ عنہ۔ مگر کر؟ ییٚلہِ مٲلۍ ماجہِ أمِس صحابن ہٕنٛز سیرت، تَلہٕ حض تۄہہِ کۭتیاہ لٹہِ آسِوٕ آز تام پننٮ۪ن اولادن ووٚنمُت، ابو بکر صدیق چھُ گۄڈٕنیُک خلیفہٕ، عمر رضی اللہ تعالیٰ عنہ گوٚو دوٚیِم، عثمان رضی اللہ تعالیٰ عنہ، علی رضی اللہ تعالیٰ عنہ، اور باقین صحابن ہٕنٛدٮ۪ن سیرتن متعلق۔ تۄہہِ کر ووٚنوٕ پننِس اولادس، نبی علیہ الصلوۃ والسلام ییٚلہِ جنتُک سیر آیہِ کرناونہٕ، نبی علیہ الصلوۃ والسلام وٕچھ پانس برونٛہہ برونٛہہ بلال رضی اللہ تعالیٰ عنہ سٕنٛدٮ۪ن قدمن ہٕنٛز آواز۔ فرمووُس، بلال، ژٕ کیٛاہ عمل چھُکھ کران؟ ژےٚ ووٚنتھا بلال کُس چھُ پننِس اولادس؟ ژےٚ ووٚنتھا پننِس اولادس ابو ذر غفاری کُس اوس رضی اللہ تعالیٰ عنہ؟ ژےٚ ووٚنتھا پننِس اولادس ابو ایوب انصاری کُس اوس؟ ژےٚ ووٚنتھا پننِس اولادس ٲخری صحابی کُس اوس، ییٚمِس ناو اوس ابو طفیل رضی اللہ تعالیٰ؟ کۭتہن میانٮ۪ن یارن تہٕ گوٚبرن، میانٮ۪ن جوانن تہٕ بُزرگن چھِ پتہ ٲخری صحابی اوس ابو طفیل رضی اللہ تعالیٰ عنہ، یُس دوس قبیلُک اوس۔ کۭتہن چھُ اسہِ صحابن ہُنٛد تعارف؟ أسۍ چھِ غٲرن متعلق زبان درٲزی کران۔ اسہِ چھُ پانس تہِ خطا، اسہِ پٔر نہٕ صحابن ہٕنٛز سیرت کینٛہہ، اسہِ ہیٚچھ نہٕ صحابن ہٕنٛز سیرت کینٛہہ۔ اسہِ کوٚر ڈسکس غٲرن سۭتۍ علمہٕ بغٲرٕے۔ اسہِ کوٚر غٲرن سۭتۍ ڈسکس، کتھ باتھ علمہٕ بغٲرٕے۔ یہِ چھُ ونان، نہ حظ، بہٕ کیٛاہ ونہٕ أمِس معاویہ کُس اوس؟ أمِس ییٚلہِ نہٕ پَیی چھَنہٕ معاویہ کُس اوس رضی اللہ تعالیٰ عنہ۔ أمِس چھَنہٕ پَیی۔ تاریخس اندر اوس واریاہن ناو یزید۔ ییٚتہِ اگر کٲنٛسہِ بُرٕ تہِ آسہِ وَنُن، یہِ چھُ دَپان یزیدس ہیوٗ چھُکھ۔ سلفن ہُنٛد موقف چھُ یِہوٚے، أسۍ یزیدس نہ کرہوس لعنت، نہ کرہوس تعریف۔ سون موقف چھُ یِہوٚے اہل الحدیثن ہُنٛد، یزیدس کرو نہٕ أسۍ تعریف کینٛہہ، مگر جہنمی تہِ ونہوس نہٕ کینٛہہ۔ أمۍ سُنٛد معاملہٕ پُشراوو رب العالمینس۔ أمِس سۭتۍ کیٛاہ کرِ رب العالمین، أسۍ چھِنہٕ ٹھیکہٕ در۔ یِم حظ چھِ اَسہِ تام۔ أسۍ وَنو یزیدس، یہِ چھُ جہنمی، اَسہِ کُس اختیار چھُ؟ اَسہِ کۄس حیثیت چھِ؟ أمۍ سُنٛد معاملہٕ پُشراوو رب العالمینس۔ أسۍ ہٮ۪مو پننِس پانس سام۔ أسۍ کوتاہ چھِ دیٖن ہیٚچھن وٲلۍ بنیمٕتۍ؟ أسۍ کوتاہ چھِ علم ہیٚچھن وٲلۍ بنیمٕتۍ؟ اَسہِ کوتاہ چھُ تعارف پننٮ۪ن صحابن ہُنٛد؟ اور یہِ چھُ عمر رضی اللہ تعالیٰ عنہ۔ یہِ چھُ سُہ عمر ییٚمِس عمر رضی اللہ تعالیٰ عنہس الہام اوس گژھان، ییٚمہِ سٕنٛدِس مشورس سۭتۍ رب العالمین اوس پنُن مشورٕ رلاوان۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، صحیح البخاری، کتاب الانبیاء، بیان کران، انہ قد کان فیما مضی قبلکم من الامم محدثون۔ اکھ گوٚو محدث، بیاکھ گوٚو محدث۔ محدث گوٚو یُس علم حدیثُک ماہر آسہِ، محدث گوٚو سُہ ییٚمِس الہام آسہِ گژھان۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، پٔتمٮ۪ن اُمتن اندر اوس، پرٛٮ۪تھ کُنہِ اُمتس اندر آسان اکھ اکھ محدث، ییٚمِس الہام اوس گژھان۔ فرمووُکھ، وَإِنَّهُ إِنْ كَانَ فِي أُمَّتِي هَذِهِ مِنْهُمْ فَإِنَّهُ عُمَرُ بْنُ الْخَطَّابِ۔ اگر ییٚمہِ اُمتُک کانٛہہ شخص چھُ ییٚمِس الہام چھُ گژھان، سُہ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمۍ سٕے فاروق اعظمس یی وننہٕ، ہے، یہِ چھُ جہنمی، نعوذ باللہ، یا لعنت یِیَس کرنہٕ، نعوذ باللہ۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، میٲنِس اُمتس اندر اگر کانٛہہ چھُ ییٚمِس الہام چھُ گژھان، سُہ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اور عمر رضی اللہ تعالیٰ عنہ سٕنٛز چھِ واریاہ فضیلت آمٕژ۔ چونکہ وقت چھُ کم، آیندٕ کرو انشاءاللہ بیٚیہِ یِہنٛدِس سیرتس پٮ۪ٹھ کتھ۔ رب العالمینس منٛگو رب دیٖن وننس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔